زٕ مۄکلٲے، شاباش۔ یہِ چھُ سُہ برٛدر ییٚمۍ زَن بِریانی چیلنجس گٔیَس کیٛاہ تام۔ کیٛازِکہِ سرینگرٕ کہِ طرفہٕ آوُکھ ژٕ ہٲروَن پٮ۪ٹھ، وۄنۍ گوٚژھ یہِ اَٹَس تہِ کھَسُن، رۄپیہِ 1000 کھنٛڈ خرچووُ تۄہہِ تَتہِ پٮ۪ٹھ۔ یَپٲرۍ چھُکھ ژٕ وَنان یِم تہِ چیلنج آسان آے، مےٚ ہوٗر نہٕ کٕہٕنۍ ییٚمۍ تہِ چیلنج دیُت۔ ژےٚ چھُے نہٕ وٕچھُن ییٚتٮ۪تھ چھِ نفر ژور چھِ وٕچھِنۍ، بوٗزتھا؟ نہ، نہ۔ آ، چھِ آسان فوکس کَرُن ہُکُن۔ موموز پلیٹ اَکھ چھِ، یعنی چِلی۔ ٹارگیٹ ٹایم چھُ 70 سیکنڈ۔ کوٗتاہ؟ کَرُن چھُو تۄہہِ تَمہِ کَم کَم۔ تیٚلہِ نِیِو تُہۍ کوٗتاہ؟ 1500۔ اگر دوٚیمِس وِنرَس پٮ۪ٹھ، تیٚلہِ 1000۔ اگر ترٛیٚیمِس، تیٚلہِ 500۔ یہِ چھِ آپشنل۔ کُس؟ یہِ تہٕ یہِ۔ ژےٚ اگر نہٕ یہِ فوکس چھُ ژےٚ کَرُن یَتھ تہٕ یَتھ پٮ۪ٹھ، کمپلسری چھِ یِم زٕ۔ نہ، نہ، یہِ چھِنہٕ تُلُن کینٛہہ۔ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ، ٲٹھ، نَو تہٕ 10۔ یا تھاوو أسۍ اَکھ، سُہ چھُ کھٮ۪وان 50 50 مرژٕوانٛگن۔ کیٛاہ چھِ کھٮ۪وان؟ سُہ چھُ بارہمولہ تہِ ہیوٚر۔ تَتھ کیٛاہ اوس وَنان تَتھ ناو؟ یا ہیوٚر سا، مےٚ باسان کِلوٗمیٖٹر 100 تَتہِ پٮ۪ٹھ۔ سُہ ییٚتٮ۪تھ بیوٗٹھ نا یِتھَے کٔنۍ چٲنی پٲٹھۍ۔ تٔمۍ کوٚر فوکس کُکُن؟ یُکنُے یوت۔ اَکھ، زٕ، ترٛےٚ، ژور۔ مگر سُہ کیٛاہ اوس کَران؟ سُہ وَنَے ژےٚ بہٕ اینڈَس۔ ییٚتنَس وَنَے نہٕ ژےٚ بہٕ کینٛہہ۔ پَتہٕ گوٚو سُہ، تٔمِس آو اَکھ واپَس تہِ تَتہِ پٮ۪ٹھ، بۄنہٕ پٮ۪ٹھ کھوٚت سُہ اَکھ واپَس۔ تہِ کٔرۍ نہٕ ژٕ کینٛہہ۔ ییٚلہِ نہٕ ژٕ سۄے چال کَرَکھ، ژےٚ مےٚ گژھان، نٮ۪نٛگلاوان۔ تٔمِس کھوٚت اَکھ بۄنہٕ پٮ۪ٹھَے پَتہٕ واپَس۔ ژٕ روٚٹُتھ تٔمۍ ژھوٚرُے کِہیٖنۍ تَتہِ۔ ژٕ کٔرۍ زِ نہٕ تہِ کینٛہہ۔ سُہ گوٚو پَتہٕ آوُٹٕے تَتہِ نَس۔ ژٕ وٕچھ اَتھ سۭتۍ ما چھِ زیادٕ، کیٛازِ گرم اگر یِم زیادٕ آسَن نا، یِم یِن ٹھنٛڈٕ چھے؟ وَن سا، کیٛاہ چھے ژےٚ باسان؟ نہ، پیارُس، پیارُس۔ تہٕ کوٗتاہ ٹایم دِکھ ژٕ اَتھ؟ وۄنۍ کَرو کوٗشِش۔ بِریانی اوسُے ژےٚ 1 مِنَٹ۔ اَتھ چھِ تَمہِ کھۄتہٕ تہِ نٮ۪صبٕے، چھُنہ؟ اَہَن حظ، صحیح۔ مگر بِریانی چھِنہ، سۄ چھِ دٔر آسان۔ یَپٲرۍ اوس تَتھ کۄکُر تہِ۔ کۄکَر۔ یِم گٔے آبِ دۄگل۔ کَم؟ یِمَے، اَتھ چھِ أسۍ وَنان آبِ دۄگل۔ کیٛازِکہِ سرینگرٕ کہِ طرفہٕ آوُکھ ژٕ ہٲروَن پٮ۪ٹھ، وۄنۍ گوٚژھ یہِ اَٹَس تہِ کھَسُن، رۄپیہِ 1000 کھنٛڈ خرچووُ تۄہہِ تَتہِ پٮ۪ٹھ۔ وۄنۍ گوٚژھ یہِ زینُن، یَپٲرۍ چھُکھ وَنان یِم تہِ چیلنج، یَپٲرۍ چھُکھ وَنان یِم تہِ چیلنج آسان آے۔ مےٚ ہوٗر نہٕ کٕہٕنۍ، ییٚمۍ تہِ چیلنج دیُت۔ کَرو سٹارٹ أسۍ۔ یہِ چھِ کمپلسری ترٛیش۔ آ، یہِ چھِ ضروٗری۔ ییٚتٮ۪تھ گژھِ سٹارٹ تۄہہِ خٲطرٕ۔ پَکھ سا، بسم اللہ۔ ژےٚ چھی کَرُن بسم اللہ۔ اَکھ موموز مۄکلوو أمۍ، زٕ مۄکلٲے، شاباش۔ یہِ چھُ سُہ برٛدر ییٚمۍ زَن بِریانی چیلنجس گٔیَس کیٛاہ تام۔ ژےٚ تھوٚوُے نا ؤنِتھ، اَتھ ہا چھی گژھان تہِ تہِ۔ شاباش۔ کیٛاہ وٕنہِ گٔے 12 سیکنڈ۔ کیٛازِکہِ 1500 رۄپیہِ چھِ زینٕنۍ۔ بیٚیہِ ٹرافی۔ وۄنۍ چھُ یہِ چیلنج کمپلیٖٹ کَرُن۔ یہِ سا موچھُک ریکارڈ چھِ 70 سیکنڈ، 21 سیکنڈ گٔے۔ شاباش۔ 25 سیکنڈ، 27 سیکنڈ، 27، 28، 29، 30، 31، 32، 33، 34، 35 سیکنڈ۔ شاباش۔ چٲرٕس۔ شاباش۔ ریکارڈ۔ ریکارڈ ہا پھوٗٹ، بوٗزتھا؟ ریکارڈ پھوٗٹ۔ 35 سیکنڈ گوٚو وۄنۍ لیٖڈ۔ اوٚتام کوٗتاہ اوس؟ 70۔ وۄنۍ گوٚو 35 فٔسٹ۔ دوٚیِم گوٚو 70۔ ترٛیٚیِم گوٚو 43۔ تہٕ یُس 47 وول اوس نا، سُہ اوس خبر کَتہِ، سُہ مۄکلیو۔ سُہ آسہِ وۄنۍ، کٔر مےٚ اوٚتام پرابلم، بیٚیہِ کٔر مےٚ ییٚمۍ پرابلم، یہِ روٗد مےٚ پَتہٕ دٔچھِنۍ کِنۍ، مےٚ ٲس یِوان نٔرٕے۔ ژےٚ چھِ پَے سُہ کَتھ سۭتۍ أمِس ووٚن مےٚ ہُتٮ۪تھ۔ سُہ کَتھ سۭتۍ آسہِ وۄنۍ سُہ 43 سیکنڈ وول؟ سُہ آسہِ دَپان، مےٚ چھِ 500 رَٹٕنۍ۔ ژےٚ ژھُنتھ سُہ آوُٹ کٔرِتھ۔ چلو، وۄنۍ گوٚو البتہ نَنہِ، کیٛازِ اَتھ چھِنہ وٕنہِ 50 یُن بیٚیہِ۔ 50 منٛز ژھیٚنہِ کۭتیٛاہ؟ اَکھ، 51 چھُ یُن۔ یہِ اوس بوے ییٚتٮ۪ن، تُہۍ وٕچھِو کیٛاہ چھِ وَنان، کِتھ کٔنۍ کوٚر أمۍ ٹرٛاے۔ تہٕ أمۍ کٔر اَصٕل کوٗشِش کٔر أمۍ۔ یِم اَسہِ بیٚیہِ یِن، کیٛاہ چھِ وَنان، 51 یِن اَسہِ، تِم ہٮ۪کَن یہِ ریکارڈ پھٕٹرٲیِتھ، اگر نہٕ پھٕٹراوَن۔ تہٕ ژےٚ کَرو أسۍ 1500۔ مگر تَمہِ دۄہ چھُے ژےٚ بیٚیہِ رۄپیہِ 1000 گالُن۔ ژےٚ چھُے نا یُن ٹرٛافی موٗجوٗب۔ ہے، 1500 موٗجوٗب چھُنہٕ یہِ۔ أمِس چھُ ٹرٛافی۔ یہِ چھُ انٹرٹینمنٹ، اَتھ کیٛاہ کَرو؟ چلو، چلو، چلو۔ یہِ 1500 تَل۔ چلو، شُکریہ، شُکریہ۔ فون چھُ، فون چھُ۔ ہے، پٔکِو ییٚتہِ بیٚہمو، ہے۔ ہے، موموز کھیٚوا تۄہہِ؟